بَلاے لَگے، تٔمۍ چھَم پٔرمٕژ تیٖژ تعلیٖم تٔمۍ کورِ۔ ییٚتٮ۪ن کیٛاہ چھُ؟ کٔرِو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ زِندَے گژھِ یہِ بَرُن نارَس منٛز، زِندَے۔ بھوک ہڑتال کَرُن، یوٚتام نہٕ تٔمِس پھٲسۍ دیٛاناوو، توٚتام روزو نہٕ أسۍ پَتھ کِہیٖنۍ۔ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، پَتہٕ تھٲیِو تٔمۍ سُنٛد پَنَکھ ہُتہِ اَڈَس منٛز بونہِ اَبے زان۔ کٔمۍ سُنٛد؟ أمۍ سُنٛدُے، ییٚمۍ یہِ قتل کوٚر۔ شبیٖر، شبیٖر۔ ییٚمۍ یہِ قتل کوٚر۔ ییٚمۍ یہِ کوٚر، بَلاے لَگے۔ ییٚتہِ مۄکلیو گامٕے، بَلاے لَگے۔ تٔمۍ چھَم پٔرمٕژ تیٖژ تعلیٖم تٔمۍ کورِ۔ بَلاے لَگے، گاش وَندَے یِتھ پٲٹھۍ۔ توتہِ پیٚیہِ گامَس شیٚہجار۔ مٲلِس ماجہِ ما چھُنہٕ زٕہٕنۍ۔ اَکھتُے تِہِنٛدِ منٛز تہِ، تٔمۍ سٕنٛدِ منٛز تہِ رَٹُن کانٛہہ، تٔمِس تہِ دِنۍ۔ بَلاے لَگے۔ أسۍ حظ گٔے ختم، أسۍ حظ مۄکلے، بَلاے لَگے، مےٚ چھِ ہاٹَس دود۔ کورِ حظ چھِ، مگر یہِ حالت نہ حظ بَنہِ نہٕ وُمرِ منٛز زانٛہہ، یۄس حالت أمۍ کٔر۔ أمِس حظ چھِ لال چوک پھٲسۍ دِنۍ، بہٕ ہسا چھُ تۄہہِ گُلۍ زٕ گٔنٛڈِتھ معٲفی منٛگان، تٔمِس دِیِو پھٲسۍ۔ بہٕ حظ چھُس بڈگامیُک روزَن وول، مگر أمِس حظ پھٲسۍ علاج۔ اَسہِ حظ چھُ کورٮ۪ن نٮ۪بر نیرُن، اگر حظ وَن حظ، وَن حظ، وَن حظ۔ زِندَے بَرہون نارَس منٛز، زِندَے۔ زِندَے گژھِ یہِ بَرُن نارَس منٛز، زِندَے۔ تُہۍ دِیِو نہٕ، أسۍ حظ گژھِ بَرُن زِندَے نارَس منٛز۔ یِمے ٹُکرٕ کَرو أسۍ، یِم سانہِ کورِ ٲسِو کٔرمٕتۍ۔ اَسہِ چھُنہٕ حظ نٮ۪بر نیرُن؟ اَسہِ چھُنہٕ حظ نٮ۪بر نیرُن؟ یہِ چھےٚ شریٖف کوٗر، ییٚمِس ذلیٖلَس کٔرِو ٹُکرٕ۔ سانٮ۪ن کورٮ۪ن بَنہِ نہٕ نٮ۪بر نیرُن۔ اَسہِ چھِ اَن پَڑھ کورِ، یہِ ٲس پَروٕنۍ کوٗر۔ یہِ أمِس وٕچھُن نہٕ کینٛہہ، اَسہِ کیٛاہ وٕچھ اَسہِ بُزرگَن؟ أسۍ چھِ وَنان أمِس کٔرِو کینٛہہ بِنا۔ اَسہِ برونٛٹھ کَنہِ نِکرٲیِو یہِ۔ أسۍ چھِ تۄہہِ وۄمیدوار، باقٕے چھِنہٕ أسۍ رۄپیَن نہٕ کُنہِ نہٕ، مگر أسۍ مارون یہِ پنٛنہِ اَتھو۔ پنٛنہِ اَتھو مارون أسۍ یہِ۔ اَسہِ حظ دِیِو تُہۍ یہِ۔ أسۍ چھِ یِہوٚے اپیٖل کَران۔ اَسہِ حظ چھِ جِناب سارنٕے کورِ حظ۔ فٲیدٕ دِنہٕ کہِ گورمٮ۪نٛٹَس ووت وَنان یہِ۔ وٕنکیٚنَس چھِ اَربہٕ ژوٗر کٔرِتھ، تِمَن چھِ ۂتۍ ژَٹان، یہِ ژَٹان، یہِ ہسا کوٚر ژوٗر کٔرٕن۔ مگر ییٚتہِ چھُنہٕ اَندان کِہیٖنۍ۔ أمِس قٲتلَس کٔرِو تی، مگر یِمنٕے دۄن دۄہَن منٛز۔ یور چھِنہٕ زیادٕ ضوٚرَتھ یِنٕچ کینٛہہ، کیٛازِکہِ اَسہِ ہٹوو یہِ قٲتِل۔ یہِ گوٚو میٛانہِ بیٚنہِ پٮ۪ٹھ۔ آز پگاہ گوٚژھ نہٕ بیٚکِس بیٚنہِ پٮ۪ٹھ گژھُن۔ اَسہِ دِیہِ اِنصاف۔ شبیر احمد ہے، اس کو پھانسی ملنا چاہیے۔ اب تک کیوں نہیں دی گئی اس کو پھانسی؟ Jammu Kashmir All Alliance Democratic Party ان چیزوں پہ مذمت کرتی ہے۔ آج یہ لوگ وہ اسی جگہ پر جائیں گے، یہ لوگ کھانے چلاتے ہیں۔ جو اس چیزوں پہ چھپ کر کے بیٹھے گا، میرے حساب سے وہ بھی درندہ ہے۔ یہ سب درندے ہیں جو اس چیز پہ چھپ کریں گے۔ وہ اگر نہٕ تٔمِس پھٲسۍ آسہِ دِنہٕ کِہیٖنۍ، کہِ مےٚ پیٚیِن گاندربلس منٛز بِہٲمۍ چوکس منٛز بھوک ہڑتال کرُن، یوٚتام نہٕ تٔمِس پھٲسۍ دیٛاناوو، توٚتام روزو نہٕ أسۍ پتھ کِہیٖنۍ۔ دوستو، آپ نے ایموشنل ویڈیو کلپ دیکھی ہوگی۔ دوستو، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور بتائیں۔ چلو دوستو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا۔ اللہ حافظ۔